شُکُر، شُکُر، شُکُر خۄدایَس کُن، سارٕ دیُتُن کھٮ۪نہٕ۔ شُکُر، شُکُر۔ پانہٕ چھِنہ صلاح، تیٚلہِ ڈالو یِم بانہٕ سایڈَس کُن۔ جِجیٖرا چمکاوو گۄڈٕ، ہاں۔ یَتھ چھِنہٕ خاص نارا کینٛہہ۔ صُبحانہٕ نیٚچوٗ تہِ ووٚتھ، جبارُن نیٚچوٗ تہِ ووٚتھ، گُل کاکُن نیٚچوٗ تہِ ووٚتھ۔ میون یہِ جانمَرٕگ چھُنہ صلاح، بہٕ دِمے گۄڈٕ أمِس نِش نظر، أمِس دِمہٕ بہٕ گوٗلۍ دِمہٕ بہٕ أمِس۔ یہِ پیٚیا دھوٗلۍ کھاوٕ، یہِ اَنہٕ بہٕ کھکھرِ بِستَر منٛز کٔڑِتھ، ترٛاوَن نہٕ کینٛہہ۔ وقتِ سحر، وقتِ سحر، وقتِ بابا، بابا، جوشی۔ روزدار چھِنہ ژےٚ بِہُن، سحرُک ٹایم آسہِ وٕنکیٚنَس۔ وُنہِ حظ چھِ 10 دۄہ، وُنہِ حظ چھِ 10 دۄہ، وُنہِ حظ چھِ روزدٔری ہٕنٛز 10 دۄہ۔ گۄڈٕنیُکُے دۄہ چھُ وُنہِ، گۄڈٕنیُکُے دۄہ۔ بابا، مےٚ نہ کیٛاہ گوٚو؟ بابا، مار مےٚ دوس۔ گۄڈٕ وَنَے کَتھ اَکھ، ریش چھُے ژےٚ تھوٚومُت، ہٹا کٹھا ہیوٗ چھُکھ ژٕ۔ صُبحانُن نیٚچوٗ ووٚتھ، گُل کاکُن نیٚچوٗ ووٚتھ، بابا۔ تِم آسہٕ 6 وٕہٕرۍ آسہٕ تِم، 6۔ بابا۔ گوٚمُت کیٛاہ چانہِ حقہٕ؟ مےٚ چھِ لگان۔ ہا، لگان چھِ۔ لگان ہا چھُم۔ کَتھ چھِ لگان؟ وۄتھ تھوٚد۔ نَرِ۔ بہٕ چھُس یاو ماز۔ دوٚپمَے، ہا روزدر پےٚ روزدر، یہِ کیٛاہ چھُے تھوٚمُت؟ ریش کیٛاہ چھُے بٕتھِس؟ بابا، بابا، بیٚہما روزدر۔ مگر مےٚ حظ چھِ ییٚتہِ پَتہٕ دود کران۔ بہٕ نہ بیٚہمَے نہٕ روزدر، وٕچھ سا، آر، آر، بابا، معٲفی، بابا۔ بابا، اَدٕ 5 مِنٹ کر بہٕ، 5 مِنٹ، نیٚنٛدٕر ٹھیٖک، نیٚنٛدٕر ٹھیٖک۔ بوز میٛٲنۍ کَتھ، بوز، یہِ چھِ پلیٹ، یہِ چھِ پلیٹ، پَکھ۔ کھےٚ بَتہٕ، اَتھ منٛز بہٕ چھُسَے أنٛدرٕ کَنہِ پرٛاران، یہِ چھِ پلیٹ، ہوا۔ اَتھ کَرَے بہٕ لَتہٕ مۄنٛڈ، وۄتھ تھوٚد۔ یُہُس مےٚ بوز کَتھ۔ برٛونٛہہ کُن بیٚہمہٕ بہٕ۔ زِندگی پٮ۪ٹھ چھُے نہٕ بروسَے۔ ؤریَس منٛز چھُے اَکھ رٮ۪تھ آسان یہِ۔ یہِ گۄڈٕنیُک دۄہ تہِ بَرَکھ نا، وۄتھ تھوٚد، چانہِ حق کیٛاہ چھُ گوٚمُت؟ بابا، اَتہِ مےٚ گوٗلۍ، بہٕ کَرَتھ گَرٕ منٛز، دَفا کَرَتھ گَرٕ منٛز، وۄتھ تھوٚد، بہٕ چھُسَے پرٛاران أنٛدرَے کِنۍ، یہِ چھِ پلیٹ وَلان۔ یُہُس مےٚ ژٕ، برٛونٛہہ کُن بیٚہمہٕ بہٕ۔ بہٕ گوٚژھ داوُن سُنٛد بہٕ پنٛنِس پانَس۔ مٲلۍ ژھونُم ییٚتی یہِ ترٛامہٕ بانہٕ، بَتہٕ کھیٚزِ، روزٕ بِہزِ، مےٚ نہ ہٮ۪کتھٕے، بہٕ نہ ہٮ۪کہٕ بِہتھٕے پَتہٕ۔ یہِ چھِنہ اَکھ کَتھ، وَلہٕ بہٕ مٲلۍ سٕنٛزِ نظرِ منٛز بیٚہمَے بہٕ روزٕ، پَتہٕ وٕچھو دوس کیٛاہ کَرِ۔ وَس پانہٕ، نَتہٕ ژھٕنہِ مےٚ یہِ گَرٕ منٛز، پرٛٮ۪تُک دی مےٚ یہِ گَرٕ منٛز، پانہٕ وَس۔ شُکُر بَناے خۄدایَس کُن۔ سحرا تہِ کھیوٚمَس۔ مول میون ڈوٚلمُت۔ اے، بُجرَس منٛز چھِ یا گاے سَتیمٕژ۔ اے، کیٛاہ گوٚے ژےٚ؟ بہٕ ہٮ۪کہٕ روزدَر بِہِتھ۔ وَلہٕ أمۍ سٕنٛزِ نظرِ منٛز کھیوٚمَس سحرا۔ مول گوٚو نٮ۪مازِ، یہِ درٛاو سُلے نٮ۪مازِ۔ بہٕ بیٚہما روزدَر؟ اے، بہٕ چھُس یاوٕ ماز۔ ییٚلہِ بہٕ بیٚہمہٕ روزدَر، تیٚلہِ کیٛاہ گوٚو؟ اے، أمِس چھُنہٕ احساسٕے کانٛہہ، أمِس ما لَگہِ بۄچھِ میٛٲنِس نیٚچوِس۔ یہِ ما مَرِ بۄچھِ دادِ۔ گۄڈَے سِگریٹ دَما واتان چھِ، گۄڈٕ چھِنہٕ ماچِس شامتَس کُنہِ۔ کَرو کیٛاہ؟ یَتھ حظ چھِ نارٕ تیٚنٛگلا چھُ یَتھ۔ سِگریٹ دَما واتان چھِ، بَتَس پٮ۪ٹھَے سِگریٹ دَما واتان۔ وَلہٕ لگاوو نیٚنٛدرِ ڈِکسا۔ پَتہٕ وٕچھوس ییٚلہِ وۄتھو صُبحٲے، پَتہٕ وٕچھو دۄہَس کیٛاہ حالات روزٮ۪س۔ وَلہٕ بہٕ ہاوَے روزدَر بیٚہمہٕ۔ بہٕ یاوٕ ماز چھُس وۄنۍ، پَتہٕ لَگہٕ نہٕ روزدَرِ منٛز۔ کٔمۍ ووٚن؟ اے، توبہٕ تقصیٖر کیٛاہ کَرے؟ او، میٛٲنِس مٲلِس مغز ڈٔلمٕتۍ وٲتمٕتۍ پانہِ ہیوٚر۔ وُنہِ بجے 10:30۔ ہے، مےٚ کھٔژ زٮ۪و 10 پھٕٹ نٮ۪بر درٛاے مےٚ۔ ہے، مےٚ کھٔژ بۄچھِ وُنہِ تانۍ۔ ہے، بہٕ ہسا بیٚہمَے سایڈَس کُن۔ ہے، وَلَے بٲلی، روزدَر بیٚہمَس بہٕ۔ مےٚ یہِ جوان بیٚیہِ روزدَر۔ ہے، مےٚ گاش سَتیو۔ وُنہِ چھِ سُل، وُنہِ چھِ 37 گٲنٛٹہٕ۔ ہے، نا پانہ۔ بہٕ ہسا ہٮ۪کہٕ نہٕ برداشت کٔرِتھ کینٛہہ۔ چےٚ سا ترٛیش گۄڈٕ۔ اَے مےٚ ؤنی شیٚہلے، أسۍ چھِنہ گاش برابر، برابر کھوٚت میٖٹر۔ بہٕ ہسا کھٮ۪مَے بہٕ بَتہٕ۔ نہ، نہ، یہِ گوٚو طوٗفان۔ استغفر اللہ، استغفر اللہ۔ ہے، کیٛاہ سا گٔے ژےٚ؟ ہے، کیٛاہ سا روو؟ ہے، آزے ماہِ رمضان چھِ۔ ہاے، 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 ہاے۔ السلام علیکم۔ ہاے، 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 ہاے۔ ہے، آزے روزدٲری چھِ۔ ہے، ژےٚ کیٛاہ سا رووُے؟ ہے، ژےٚ چھِ سا یِمن باغنٕے منٛز یہِ بَتہٕ کھیوٚن۔ ہے، یہِ ہسا چھِ کھاد، یہِ ہسا چھِ کھاد، یہِ ہسا چھِ کھاد۔ ہاے، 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 ہاے۔ ہے، یہِ ہسا چھِ کھاد، کھاد، کھاد اوسُکھ کُلٮ۪ن ترٛاوان، کُلۍ ہوٚکھمٕتۍ۔ استغفر اللہ، استغفر اللہ۔ کُلۍ حظ ہوٚکھمٕتۍ، یہِ چھِ کھاد۔ اوہ، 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 اوہ۔ کھاد حظ، کھاد۔ ہے، بہٕ ہسا چھُس وَنان، ہے، ژٕ ہے جوان ہا چھُکھ، یہِ حظ کھاد، کھاد، یہِ نہ حظ چھُنہٕ کِہیٖنۍ، یہِ چھِ کھاد، کھاد۔ ژٕ ہسا جوان چھُکھ۔ ژےٚ کیٛاہ کھاد، کھاد۔ ہے، کیٛاہ سا روو؟ ہے، وٕچھ حظ، یہِ چھِ کھاد حظ، یہِ چھِ کھاد۔ یُکنُے ہاو، اوہ، اوہ۔ ہے، ژٕ ہسا بَتہٕ ٹوٗر چھُے روٚٹمُت، یہِ کَتہِ سا گٔے کھاد؟ وۄد، اوہ، اوہ، اوہ۔ ہے، کیٛاہ سا، ژٕ ہسا جوان رٲیِل چھُکھ، ژےٚ کیٛاہ رووُے؟ ہاے، ہاے، ہاے۔ روزدار بیٚیہِ ژےٚ، ہاے، ہاے، ہاے۔ ہاے، ہاے، یُتھُے لوٗکھ نَیے نا یَتھ، ہاے، ہاے، تَوَے گٔے بربٲدی۔ تَوَے گٔے فنٲیی۔ ہے، غلطی حظ گٔے، ماہِ رمضانَس چھِ آسان یُتھ غلطی گٔے، مہربٲنی، مَہ مےٚ بدنام کر، مَہ نہٕ کٲنٛسہِ وَنکھ۔ فاقے دیٖزے، ہے، اورٕ ؤنۍزِ نہٕ کٲنٛسہِ، مہربٲنی کٔرِتھ۔ پَتہٕ شامَس تام ہے، مےٚ حظ درٛاو عقل، مےٚ حظ درٛاو، بہٕ حظ چھُس غلط کران۔ یِمن کیٛاہ بَنہِ، یِمن باغَن، یِمن لَگہِ گٔیم حظ غلطی، گٔیم غلطی۔ دۄہ گوٚو سُہ یُس مےٚ اوس ضایع گوٚو، بہٕ چھُسے معٲفی منٛگان۔ دُبارٕ کٔرۍزِ نہٕ یِژھ غلطی۔ غلطی حظ، مگر میٛٲنۍ بدنٲمی نہٕ حظ کٔرۍزِ نہٕ کینٛہہ۔ ہے، أسۍ حظ چھِ غلط کران۔ بہٕ وَنہٕ نہٕ کٲنٛسے، مگر یہِ ہے، نہ حظ، بدنٲمی یہِ حظ گٔے غلطی، یہِ حظ گٔے غلطی۔ کھیٚزِ نہٕ یہِ بَتہٕ وَتہٕ کِہیٖنۍ۔ یہِ حظ گٔے غلطی۔ ژٕ ہے ہٹا کٹا جوانا چھُکھ، او ریشا چھُے تھوٚمُت ییٚتہِ پٮ۪ٹھ اور تام، گوٚمُت کیٛاہ چھُے؟ ژٕ ہے صحت مند چھُکھ، ژٕ ہے اَصٕل پٲٹھۍ ہٮ۪کَکھ روزدار بِہِتھ۔ ژٕ چھُکھ نہٕ وٕچھان آز کیٛاہ چھُ گژھان، ہارٹ اَٹیک چھُ وَتہِ پَکان گژھان۔ مےٚ حظ گٔے غلطی، بہٕ چھُسے معٲفی منٛگان۔ مہربٲنی، وۄنۍ مہ تہٕ وَتھ ٲس کِہیٖنۍ، مےٚ چھِ گژھان روزٕ عزت۔ مےٚ گٔے غلطی، غلطی ہُنٛد چھُ اِنسان۔ بہٕ چھُس معٲفی منٛگان پنٛنٮ۪ن غلطین تَس خۄدایَس۔ مہربٲنی، وۄنۍ مہ کر مےٚ بدنام کِہیٖنۍ، مہربٲنی کٔرِتھ۔ آ، مےٚ کٔر غلطی، مےٚ کھیوٚو بَتہٕ، مےٚ دیُت مٲلِس تہِ دھوکہٕ، بہٕ چھُس خۄدایَس تہِ دِوان دھوکہٕ۔ مگر یہِ چھِ أسۍ غلط کران، اَسہِ پَزِ نہٕ یہِ کَرُن کِہیٖنۍ۔ آ، یہِ پَزِ سونٛچُن ہمیشہِ، اَسہِ پَزِ نہٕ یہِ غلط کَرُن کینٛہہ۔ خاص کر ماہِ رمضانُک۔ کِہیٖنۍ حظ چھُنہٕ، غلطی حظ گٔے، غلطی حظ گٔے، غلطی حظ گٔے۔ ماہِ رمضانُک چھُ اَسہِ خاص خیال تھاوُن۔